once more. أسمو وأجتاز السماء. ومن قلب لا يخشع، ومن نفس لا تشبع، ومن دعوة لا يستجاب لها. اللهم إنا نستغفرك ونتوب إليك. اللهم فقهنا في الدين وعلمنا التأويل. واغفر لنا واغفر لوالدينا، رب ارحمهما كما ربياني صغيرا. آمين يا ذا الجلال والإكرام. بے شمار حمد و ثنا اللہ تعالیٰ سٕنٛدِ خٲطرٕ خاص، یُس اللہ تعالیٰ معبود برحق چھُ۔ اللہ تعالیٰ چھُ اسہِ سارنٕے ہُنٛد مشکل کشا تہٕ حاجت روا۔ درود و سلام ٲسِن بر ذات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم سٲنۍ رہبر اعظم چھِ اور یِم اللہ تعالیٰ ہن سوٗزۍ رحمت کائنات بنٲوِتھ۔ یتھ عظیم تہٕ مختصر درسس منٛز، ییٚمہِ درسُک آز أسۍ انتخاب کوٚر، سُہ چھُ اسلامس منٛز وتن ہٕنٛدۍ حقوق یا وتہِ ہٕنٛدۍ حقوق۔ امہِ برونٛٹھ ٲسۍ زانان أسۍ اسلامس منٛز مسلمانن ہٕنٛدۍ حق مسلمانس منٛز۔ اسلام چھُ پرٛٮ۪تھ حق وٲلِس دِوان حق حض۔ نہ صرف جاندارن، بلکہ بے جانن تہِ چھُ اسلام حق دِوان۔ امچ اکھ کڑی چھِ، اسلامن چھُنہٕ یہِ تہِ تھوٚومُت پرٕ کہِ اکھ وتھ چھَنہٕ کٔرمٕژ محروم، اسلامن چھَنہٕ وتھ کٔرمٕژ محروم حق نِش، بلکہ وتہِ تہِ چھِ اسلامن دِتمٕتۍ حق۔ یہِ درس نظرِ تل تھٲیِتھ، ییٚمہِ حدیث مبارکُک انتخاب کوٚر اَسہِ، یہِ چھُ درسِ حدیث تہِ۔ سُہ چھُ صحیح بخاری کتاب الاستئذانس منٛز۔ اور یہِ حدیث چھُ صحیح بخاری کتاب المظالمس منٛز۔ یہِ حدیث مبارک چھُ صحیح مسلم کتاب اللباسس منٛز۔ اور یِہوٚے حدیث چھُ سنن ابی داؤد کتاب الادبس منٛز۔ تھوڑا چھِ الفاظن ہٕنٛز فرق حض، مقصد چھُ کُنُے۔ امام المحدثین والفقہاء امام بخاری کران بیان رحمۃ اللہ علیہ، حدثنا عبداللہ بن محمد۔ اسہِ سا کوٚر یہِ حدیث مبارک بیان پننہِ وۄستادن عبداللہ بن محمد۔ عبداللہ بن محمد چھُ بیان کران، اخبرنا ابو عامر۔ اسہِ دِژ ییٚمہِ حدیث مبارکٕچ خبر ابو عامر۔ قال حدثنا زہیر۔ ابو عامر کران بیان، اسہِ کوٚر یہِ حدیث مبارک امام زہیرن بیان۔ امام زہیر چھُ یہِ حدیث کران نقل عن زید بن اسلم۔ کٕمن نِش؟ بڑٕ پاوُن تھکاوٹ آیا۔ زید بن اسلم رحمۃ اللہ علیہ، جلیل قدر تابعی، حضرت زید بن اسلم۔ زید بن اسلم چھُ حدیث کران بیان عن عطا بن یسار۔ کٕمن نِش؟ عطا بن یسارس نِش۔ تابعی چھُ کران روایت تابعیس نِش۔ یہِ چھُ سندِ منٛز اکھ لطیفہ۔ زید بن اسلم چھُ روایت کران عطا بن یسارس نِش۔ اکھ چھُ عطا بن ابی رباح رحمۃ اللہ علیہ، یِم چھِ عطا بن یسار۔ عطا بن یسار چھُ حدیث کران بیان عن ابی سعید الخدری رضی اللہ عنہ۔ کٕمن نِش؟ ابو سعید الخدری رضی اللہ عنہ۔ ییٚمہِ حدیث مبارکٕکۍ راوی چھِ صحابہ کرامن منٛز ابو سعید خدری۔ یہِ کتھ منٛز چھُ حدیث؟ ہاں؟ ہاں، کتٮ۪ن؟ صحیح بخاری کتاب الاستئذان، صحیح بخاری کتاب المظالم، مےٚ ووٚن نا دۄن جایَن چھُ یہِ۔ اور أسۍ چھِ پران کتاب الاستئذانٕچ سند۔ اور کتابٕچ، ابو سعید خدری کران بیان رضی اللہ عنہ، ان النبی صلی اللہ علیہ وسلم قال، نبی رحمت صلی اللہ علیہ وسلم فرمو، اَمہِ پتہٕ چھُ حدیث مبارک متن۔ یہِ سند چھُ واتان کٕمن تام؟ ابو سعید خدریس تام رضی اللہ عنہ۔ زید بن اسلم چھُ روایت کران عطا بن یسارس۔ عطا بن یسار چھُ روایت کران ابو سعید خدریس۔ کم چھِ راوی اتھ حدیثس؟ ابو سعید خدری۔ خدری چھِ یِمن امہِ موٗجوٗب ونان، خدر ٲس مدینس منٛز جاے خدری، اور یِم چھِ انصاری۔ کم حض؟ ابو سعید خدری، جلیل قدر صحابی۔ بیان کران، فرماوان چھِ نبی رحمت صلی اللہ علیہ وسلم، قال: إياكم والجلوس بالطرقات۔ نبی مکرم صلی اللہ علیہ وسلم فرمو، إياكم، یعنی اجتنبوا، بچان ٲسِو، پرہیز ٲسِو کران، والجلوس بالطرقات، وتن پٮ۪ٹھ بیہنس نِش۔ اصل چھُ وتہِ پٮ۪ٹھ بِہُن فضوٗل منع۔ یہِ سڑک ٲسۍتن، بنٛڈ ٲسۍتن، کوچہِ ٲسۍتن، گلی ٲسۍتن۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، إياكم، بچزیو۔ کیٛاہ حض کٔرزیو؟ یہِ چھِ منعٕچ دلیٖل، إياكم۔ یِتھ کٔنۍ تِمو فرمو، إياكم والدخول على النساء، بچان ٲسۍزیو زنٮ۪ن نِش خلوتس منٛز گژھنس نِش۔ تِمن آو پرٛژھنہٕ، أفرأيت الحمو، درُیِس متعلق کیٛاہ حض فرماوان تُہۍ، درُے ہیٚکیٛاہ بٲگاونہِ نِش بِہِتھ تنہٲیی منٛز؟ فرمووُکھ، الحمو الموت، درُے چھُ موت بٲگاونہِ خٲطرٕ۔ اتٮ۪ن تہِ فرمووُکھ، إياكم۔ صحیح بخاری، کتاب اللباس۔ بیٛاکھ حدیث مبارک چھُ، إياكم والدخول في الحمام۔ حمامن پٮ۪ٹھ بیہنس، حمامن پٮ۪ٹھ دٲخل گژھنس ٲسۍزیو پرہیز کران۔ یہِ چھُنہٕ کٲشُر حمام کینٛہہ۔ یہِ چھُ عربی لفظ حمام۔ یِم ٲسۍ مخصوٗص باتھ روٗم آسان، ییٚتہِ نہٕ پردٕ اوس روزان برابر کینٛہہ۔ نبی صلی اللہ علیہ وسلم کوٚر منع۔ یہِ چھُ إياكم لفظ چھُ، یہِ چھُ اکثر حرمتس پٮ۪ٹھ دلیٖل۔ کتھ پٮ۪ٹھ؟ فرمووُکھ، إياكم، بچان ٲسۍزیو، پرہیز ٲسۍزیو کران۔ کتھ حض؟ والجلوس، جلس یجلس جلوس، بیہنس۔ بالطرقات، کتھ پٮ۪ٹھ حض؟ یہِ چھُنہ دیٖنِ امن، رحمتُک دیٖن۔ عام طور چھُ کٲنٛسہِ ہٕنٛدِ وتہِ پٮ۪ٹھ بیہنس سۭتۍ بیٚکِس ایٖزا گژھان۔ وتہِ پٮ۪ٹھ بیہنس چھُ منع، گِنٛدنس چھنہٕ کتھٕے۔ ییٚتہِ چھِ أسۍ فخرٕ سان کرکٹ تہِ آسان گِنٛدان وتن پٮ۪ٹھ۔ پتہٕ کٲنٛسہِ کلہٕ پھٔٹتن، شیٖشہٕ پھٔٹتن۔ پتہٕ چھِس کلہٕ پھٕٹرٲوِتھ ونان سوری۔ أمِس چھُ کلہٕ پھٕٹرومُت۔ اتھ ونان ایکسیڈنٹ کٔرِتھ ہارن، ایکسیڈنٹ کٔرِتھ ہارن۔ إياكم، بچزیو، والجلوس بالطرقات۔ کمہِ نِش؟ کمہِ نِش حض؟ وتن پٮ۪ٹھ بیہنس نِش۔ طرقات، طریٖق چھِ ونان وتہِ۔ اور طریٖقس چھِ زٕ معنی۔ اکھ چھُ حقیٖقی معنی، بیٛاکھ چھُ معنوی معنی، یعنی مجٲزی معنی۔ اَوٕ وتہٕ، یِمن پٮ۪ٹھ پکان چھِ أسۍ۔ بیٛاکھ معنی چھُ طریٖقُک، یُس معنوی معنی چھُ، یُس نہٕ بظٲہِر اَتھِ چھُ یِوان کینٛہہ، مگر تتھ تہِ آو وننہٕ وتھ۔ مثال طور پر، أسۍ چھِ ونان طرق حدیث، حدیث مبارکٕچ وتھ، یعنی سند۔ أسۍ چھِ ونان دیٖنٕچ وتھ۔ کیٛاہ حض ونان چھِ؟ بظٲہِر چھِنہٕ یہِ سڑک کینٛہہ یا کوچہِ کینٛہہ یا بنٛڈ چھُنہٕ یہِ، مگر أسۍ کیٛاہ ونان چھِ؟ دیٖنٕچ وتھ۔ فقالوا يا رسول الله، صحابہ کرامو کوٚر عرض، یا رسول اللہ۔ گوٚو پرٛژھن وٲلۍ چھِ مومن۔ یِمو یہِ سوال کوٚر، تِم کم ٲسۍ؟ توے کوٚر تِمو عرض، یا رسول اللہ، اے اللہ تعالیٰ سٕنٛدِ رسول۔ گوٚو پرٛژھن والیو دِژ گوٲہی کٔمِچ؟ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز رسالت۔ توے کوٚر تِمو عرض، یا رسول اللہ۔ ییٚلہِ حدیث مبارکن منٛز آسہِ یِوان، پرٛژھن وٲلۍ ووٚن، یا رسول اللہ، گوٚو یہِ چھُ مومن۔ تۄہہِ چھا سمجھ یِوان؟ پرٛژھن والیو کوٚر عرض، یا رسول اللہ، ما لنا من مجالسنا بد نتحدث فيها۔ اَسہِ حض چھُ ضروٗری پٮ۪وان وَتَن پٮ۪ٹھ بِہُن کُنہِ ساتہٕ۔ کَتھ باتھ چھِ آسان، کارٕبار چھُ آسان۔ وَتَن پٮ۪ٹھ چھُنہ دُکان تہِ آسان حض۔ دُکاندارَس کَتٮ۪ن بِہُن؟ ہے، یہِ ما تھاوُن آیرَس منٛز، ہَوہَس منٛز؟ یہِ کَتہِ تھاوُن أسۍ؟ اَسہِ حض چھُ پٮ۪وان ضروٗرت کَتہِ؟ گوٚو ییٚمِس اشد ضروٗرت آسہِ، ییٚمِس مجبوٗری آسہِ وَتہِ پٮ۪ٹھ روزنَس، شخص چھُ گاڑِ پیٛاران حض۔ سرینگر پٮ۪ٹھ چھُ أمِس گام گژھُن یا گام پٮ۪ٹھ چھُ أمِس شہر گژھُن، أمِس کَتٮ۪ن چھُ روزُن؟ وَتہِ پٮ۪ٹھٕے۔ شخصس چھُ کانٛہہ چیٖز کٕنُن تہِ ہیوٚن، أمِس کَتٮ۪ن روزُن چھُ؟ یِہوٚے سوال کٕمو کوٚر؟ صحابہ کرام۔ یہِ کر کوٚرُکھ سوال؟ نہ، یہِ کر کوٚرُکھ سوال حض؟ کُس دِ جواب؟ نہ حض، یہِ کتٮ۪ن کوٚرُکھ سوال؟ سوال، یہِ گوٚو سا کھڑا روزنس پٮ۪ٹھ۔ ییٚلہِ تِمو فرمو، "ایاکم والجلوس بالطرقات"، وتن پٮ۪ٹھ ٲسۍزیو نہٕ بیٚہوان۔ گوٚو گۄڈٕ کوٚرُکھ منع کتٮ۪ن؟ صحابہ کرامو کوٚر عرض، نہ حض، اگر مجبوٗری آسہِ، اَسہِ چھِ کتھ باتھ کرٕنۍ، أسۍ کیٛاہ حض کرو تَمہِ ساتہٕ یا رسول اللہ؟ فقال اذ ابیتم الا المجلس۔ فرمووُکھ نبی رحمت صلی اللہ علیہ وسلم، اگر تُہۍ مجبوٗر چھِو، اگر تۄہہِ ضروٗرت چھو، کَمِچ حض؟ بیٚہنہٕ ورٲے چھُنہٕ تۄہہِ کانٛہہ چارے۔ کتٮ۪ن؟ وتہِ پٮ۪ٹھ۔ فاعطوا الطریق حقہ۔ سبحان اللہ۔ سلام ٲسِن یِتھِس عظیٖم پیغمبر، یِتھِس عظیٖم رہبر۔ اگر وتہِ پٮ۪ٹھ مجبوٗر چھِو بِہُن، فاعطوا الطریق حقہ، وتہِ دیٖزیو پنٕنۍ حق۔ وتہِ کیٛاہ دیٖزیو؟ وتھ چھا جاندار کِنہٕ بے جان؟ بے جانن تہِ چھِ پنُن حق دِتمٕتۍ قرآن مجیدن، بیٚیہِ محمد رسول اللہ۔ یہِ کریا کٲنٛسہِ حق نِش محروم؟ فرمووُکھ، اگر تۄہہِ چارٕ چھُنہٕ کانٛہہ بیٚہنہٕ ورٲے، کتہِ حض؟ دُکانس پٮ۪ٹھ چھُ بِہُن، گاڑِ چھُ پیارُن، تیٚلہِ کٔرۍزیو وتہِ ہٕنٛدۍ حق برابر۔ بیٛاکھ سوال کوٚر صحابہ کرام۔ گۄڈٕنیُک سوال کیٛاہ کوٚر؟ صحابہ کرام ٲسۍ عملی سوال کران۔ أسۍ چھِ اکثر پھِرٕ تھُر سوال کران۔ کیٛاہ حض کران؟ گوٚو، أسۍ چھِ سوال کران، گۄڈٕ آو ٹھوٗل، گۄڈٕ آے کۄکُر۔ گوٚو سون سوال۔ حضرت آدم علیہ السلامس کوٗتاہ مہر اوس؟ نہ، ژےٚ کیٛاہ چھُے تتھ کرُن؟ اللہ تعالیٰ فرمان، "خلق منها زوجها"، اَسہِ کٔر تِمن اورے خاندارٮ۪ن پٲدٕ۔ مہرن ہٕنٛز ذِکر چھِ۔ مےٚ چھُ اکھ دۄہ نفر اکھ پرٛژھان، مولوی صٲب، موسیٰ علیہ السلامس یُس یہِ حض یہِ عصا اوس، یُس حض لوٗر ٲس، تتھ کیٛاہ حض کرے تِمو؟ دوٚپُن، ژےٚ کیٛاہ تتھ لورِ کرُن؟ یہِ گٔے سٲنۍ سوال۔ صحابہ کرام ٲسۍ عملی سوال کران۔ عقیدس متعلق، عملہِ متعلق، پانس متعلق۔ عرض کوٚرُکھ بیٛاکھ حض، گۄڈٕنیُک عرض کیٛاہ اوس؟ اگر حض مجبوٗری آسہِ، نبی صلی اللہ علیہ وسلم فرموو، تیٚلہِ ہیٚکِو تُہۍ بِہِتھ، مگر وتہِ ہِنٛدۍ تیٚلہِ ہیٚکِو بِہِتھ۔ بیٛاکھ سوال کوٚر فوراً صحابہ کرامو، وما حق الطریق؟ وتہِ ہِنٛدۍ حق کیٛاہ چھِ یا رسول اللہ؟ گۄڈٕ کوٚرُکھ اجمال بیان، پتہٕ کوٚرُکھ تفصیل بیان۔ اتھ چھِ أسۍ ونان طرق التعلیم النبوی۔ یہِ نبوتٕچ تعلیٖم، اتھ کیٛاہ طریٖقہٕ اوس؟ انگریزی پٲٹھۍ چھِ ونان میتھوڈالجی۔ مختلف انداز ٲسۍ تِم ہیٚچھناوان تہٕ تربیت کران۔ اکھ انداز مبارک اوس تِمن، گۄڈٕ ٲسۍ مختصر فرمان، پتہٕ ٲسۍ، تاکہِ بوزن وول یُس آسہِ ہا، سٹوڈنٹ آسہِ ہا، شاگرد آسہِ ہا، یہِ اوس تیار آسان۔ کمہِ خٲطرٕ؟ گۄڈٕ فرمووُکھ، وتہِ ہِنٛدۍ حق کٔرۍزیو برابر۔ گۄڈے فرمووُکھ نہٕ کینٛہہ، تاکہِ یِم کرن بیٚیہِ سوال، تاکہِ یِہُنٛد شوق تہٕ دلچسپی۔ عرض کوٚرُکھ، وتہِ ہِنٛدۍ حق کیٛاہ حض یا رسول اللہ؟ گۄڈٕ کوٚرُکھ نہٕ بیان۔ اتھ چھِ ونان اجمال، پتہٕ چھِ ونان، مثال طور پر نبی صلی اللہ علیہ وسلم فرموو، "سبعة یظلہم اللہ فی ظلہ"، ستن شخصن کرِ اللہ تعالیٰ پنُن سایہِ، ییٚمہِ دۄہ نہٕ کانٛہہ سایہِ آسہِ، کمہِ سایہِ ورٲے؟ تِم شخص آسن تۄہہِ پتہ، اللہ تعالیٰ کٔرِنۍ اَسہِ تِمن منٛز شٲمِل۔ صحیح بخاری کتاب الزکاتس منٛز چھُ۔ گۄڈٕ فرمووُکھ ستھ شخص، امہِ پتہٕ کٔرٕکھ تفصیل بیان، تاکہِ بوزن وول کیٛاہ گوٚژھ روزُن؟ قال صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚر بیان نبی رحمت صلی اللہ علیہ وسلم، وتہِ ہِنٛدۍ حق کم چھِ۔ اگر تۄہہِ وتہِ پٮ۪ٹھ بیٚہنہٕ ورٲے کانٛہہ چارے چھُنہٕ، تیٚلہِ کٔرۍزیو وتہِ ہِنٛدۍ حق ادا، تیٚلہِ ہیٚکِو وتہِ پٮ۪ٹھ بِہِتھ۔ وتھ ٲسۍتن، کوچہِ ٲسۍتن، بنٛڈ ٲسۍتن، اتھ منٛز یی کانٛہہ سُہ گراوُنٛڈ تہِ حض، یپٲرۍ لُکھ آسن پکان۔ گۄڈٕنیُک فرموو غض البصر۔ سٲری ؤنِو۔ غض البصر۔ فرمووُکھ نظر ٲسۍزیو بۄن تھاوان۔ غٲر محرمس کُن ٲسۍزیو وٕچھان۔ کیٛاہ حض چھُ گۄڈٕنیُک حق؟ تُلان یِمن تہِ اِشارٕ۔ ییٚمۍ بُزرگس۔ ییٚمِس بُزرگس۔ گۄڈٕنیُک حق کیٛاہ چھُ وَتہِ ہُنٛد؟ غض البصر۔ ہے، تُہۍ چھِو زبردست ہُشار، ماشاء اللہ۔ یہِ چھُ أتھۍ تُہۍ تھوٚو یوٗتاہ ہُشار، یہِ ماشاء اللہ۔ وۄنۍ چھَنہٕ کَتھٕے۔ اللہ تعالیٰ دِنو جزائے خیر۔ جواب چھُ یِہُنٛد صحیح حض۔ رۄب تھٲینو ہمیشہِ یِتھۍ ہُشار۔ غض البصر، مگر ییٚمہِ درسہٕ منٛز اکھ نفر نیرُن چھُ بٔڑ بار محرومیت مصیبت۔ تۄہہِ سمجھ یِوان؟ غض البصر، نظر ٲسۍزیو غٲر محرمس کُن ٲسۍزیو وٕچھان۔ سوال چھُ پٲدٕ گژھان، یہِ چھا گژھان؟ گۄڈٕنیُک حق بچہِ۔ ییٚلہِ وَتہِ پٮ۪ٹھ بیٚہنٕچ مجبوٗری آسیو، نظر ٲسۍزیو تھاوان، نظر چھَنہٕ بنٛد تھاوٕنۍ۔ گاڑِ کِتھ کٔنۍ وٕچھو؟ نظر چھِ تھاوٕنۍ بۄن۔ وَكَفُّ الْأَذَىٰ، بیٚیہِ ٲسۍزیو موٗزی چیٖز تُلان وَتہِ پٮ۪ٹھ تھوٚد۔ کیٛاہ حظ ٲسۍزیو تُلان؟ موٗزی چیٖز ٲسۍزیو وَتہِ پٮ۪ٹھ تُلان۔ کیُل آسہِ، شیٖشہٕ کھنٛڈ آسہِ، کٔنۍ آسہِ وغیرہ۔ أسۍ چھِ اُلٹہٕ ترٛاوان حظ۔ شخص چھُ کیل تہٕ کھٮ۪وان، دٮ۪ل کَتہِ ترٛاوان؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، إِمَاطَةُ الْأَذَىٰ عَنِ الطَّرِيقِ صَدَقَةٌ، وَتہِ پٮ۪ٹھ موٗزی چیٖز تُلُن کیٛاہ چھُ؟ صدقہ۔ ییٚلہِ وۄنۍ دیٖنٕچ وَتھ آسہِ، دیٖن چہِ وَتہِ منٛز بِدعت تہٕ خرافات دوٗر کَرٕنۍ، یہِ چھُ بدرجہِ اولیٰ صدقہ۔ کتھ آیا سمجھ؟ ییٚلہِ یِمن وَتَن پٮ۪ٹھ چھُ موٗزی چیٖز تُلُن صدقہٕ، یُس وۄنۍ صحیح دیٖنہٕ منٛز، خٲلص دیٖنہٕ منٛز کیٛاہ کَرِ دوٗر؟ یہِ چھُ بدرجہِ اولیٰ صدقہٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، اکھ شخص اوس وَتہِ کِنۍ پکان، لٔنٛڈ ہٹٲوٕنۍ۔ سنن ابن ماجہس منٛز صحیح حدیث مبارک۔ کیٛاہ حظ کوٚرُن؟ لٔنٛڈ ہٹٲوٕنۍ۔ غفر اللہ لہ وشکر۔ اللہ تعالیٰ کوٚرنس مغفرت، بیٚیہِ روٗد اللہ تعالیٰ رٲضۍ أمِس۔ اکھ کوٚر أمِس اللہ تعالیٰ ہن مغفرت، بیٚیہِ وشکر لہ، بیٚیہِ کٔرنس قدر اللہ تعالیٰ، بیٚیہِ روٗزُس رٲضۍ اللہ تعالیٰ۔ کٔمِس؟ اللہ تعالیٰ دِیِن اَسہِ توفیق۔ کٔژ حظ حق گٔے؟ زٕ گٔے۔ گۄڈٕنیتھ کیٛاہ چھُ؟ دوٚیِم کیٛاہ چھُ؟ ترٛیٚیِم چھُ ورد السلام، سلام دیٖزیو جواب۔ اَمِچ تفصیٖل گُزرے پتھ کُن۔ سلام کیٛاہ ٲسۍزیو؟ جواب۔ اذا حییتم بتحیۃ فحیوا باحسن منها او ردوها۔ ییٚلہِ کانٛہہ سلام آسیو کران یا گفٹ آسیو دِوان، اَتھ چھُ بہتریٖن جواب دِوان۔ یہِ چھُ ترٛیٚیِم حق وَتہِ۔ والامر بالمعروف، بیٚیہِ چھُ رٕژن کامٮ۪ن ہُنٛد حُکُم کران، نیک کامٮ۪ن ہُنٛد حُکُم کران۔ ہے وۄتھ سا نماز سا پَرُن، ہے پوٚز ہسا، پوٚز ٲسۍ وَنان، اَپُز مہ وَن، وغیرہ وغیرہ۔ اور ساروی کھۄتہٕ بوٚڑ معروف چھُ، ساروی کھۄتہٕ بٔڑ رٕژ کٲم چھِ، اہن حظ، توحید۔ لا الہ الا اللہ محمد، اللہ تعالیٰ سوا چھُنہٕ کانٛہہ تہِ معبوٗد برحق، محمد چھِ اللہ تعالیٰ سٕنٛدۍ پیغمبر صلی اللہ علیہ وسلم۔ والامر بالمعروف والنہی عن المنکر، بیٚیہِ چھُ رُکاوان بُرٕ کٲم۔ بیٚیہِ چھُ رُکاوان۔ وَتہِ پٮ۪ٹھ چھُ کانٛہہ غیر اللہ سُنٛد قسم کھٮ۪وان۔ اے بایا، غیر اللہ سُنٛد قسم مہ کھےٚ۔ قسم کھےٚ صرف۔ حدیث مبارک چھُ، من حلف بغیر اللہ فقد اشرک۔ ییٚمۍ اللہ تعالیٰ ہَس ورٲے کٲنٛسہِ ہُنٛد قسم کھیوٚو، أمۍ کوٚر شرک۔ وَتہِ پٮ۪ٹھ چھُ کانٛہہ بُرٕ زبان کران استعمال۔ وَتہِ پٮ۪ٹھ بیٚہن وٲلِس چھُ حق، یہِ کیٛاہ کرُن؟ وَتہِ پٮ۪ٹھ چھُ کانٛہہ کھوورِ اَتھٕ چاے چٮ۪وان، یا کھوورِ اَتھٕ چھُ أمۍ روٚٹمُت کُلچہِ تہٕ کھنٛڈٕ کُلچہِ۔ اکثر کھنٛڈٕ کُلچہِ کھوورِ اَتھٕ، چاے دام اَتھٕ تہِ۔ أمِس یہِ ہسا چھُ حرام۔ یہِ چھُنہٕ معموٗلی گۄناہ، حرام۔ دٔچھنہِ اَتھٕ کھےٚ سا۔ تۄہہِ سمجھ یِوان؟ وَتہِ پٮ۪ٹھ چھُ کانٛہہ غٲر محرمس کُن وٕچھان، أمِس دَپُن، غض بصر کر سا۔ والنہی عن المنکر۔ تُہنٛدِ خٲطرٕ سوال، ساروی کھۄتہٕ بوٚڑ مُنکر کیٛاہ چھُ؟ ساروی کھۄتہٕ بوٚڑ معروف چھُ توحیٖد۔ اور ساروی کھۄتہٕ بوٚڑ مُنکر کیٛاہ چھُ؟ وَتہِ پٮ۪ٹھ چھُ کانٛہہ گِنٛدان، أمِس دوٚپُن، وَتہِ پٮ۪ٹھ مہ سا گِنٛد، أمِس سۭتۍ گژھِ اِزا۔ یہِ تہِ چھُ مُنکر رُکاوُن۔ مگر ساروی کھۄتہٕ بوٚڑ مُنکر کیٛاہ چھُ؟ اللہ تعالیٰ دِیِن اَسہِ وَتہِ ہِنٛدۍ حق برابر کرنُک توفیٖق۔ أسۍ گُزراوو اَکہِ لَٹہِ بیٚیہِ نمبر 1، غض بصر کرُن۔ اہن حظ۔ موٗزی چیٖز ہٹاوُن، یُس تہِ موٗزی چیٖز آسہِ، یُس تہِ موٗزی چیٖز آسہِ۔ ترٛیٚیِم، سلامہِ جواب دیُن، امر بالمعروف کرُن، نہی۔